اگر ظُلم آسہِ کوٚرمُت اَسہِ دُنیاہَس منٛز کٲنٛسہِ، سانہِ یِم عملہٕ نی سورُے سُے اور اِنسان روزِ کیٛاہ؟ خٲلی۔ مطلب مٲدانِ محشرَس منٛز ہٮ۪ن جانورن حساب ظُلمَس کَتھ؟ اِنسانَن ترٛایہِ نا، سُہ کَتہِ گوٚو پٲدٕ؟ ییٚلہِ بیکل جانورن ہیوٚتُکھ حساب، بیکلٕے وَنوکھ نا، اِنسانَس چھِ عقل ما چھَکھ؟ تَوَے چھِ وَنان تِمَن، یِم ہسا گٔے لا عقل، یِمَن چھَنہٕ عقل۔ چھَکھ یِژٕے عقل کہِ گاسہٕ کِتھ کٲٹھۍ کھٮ۪مو، بیٚیہِ چھِ پرٛزناوان، ہُہ کُس گوٚو، یہِ کُس گوٚو، اَمہِ علاوٕ ما چھَکھ؟ اِنسانَس ییٖژ عقل چھِ۔ ییٚلہِ تِمَن رَز تہٕ گز لوٚگ، اِنسانَس ترٛایہِ نا؟ بہرحال، خلاصہٕ چھُ یہِ کہِ اللہ تعالیٰ ہن فرموو، مےٚ ہسا بنٲے جِنات تہٕ اِنسان، جِنات پننہِ عبادت تہٕ بندگی ہٕنٛدِ خٲطرٕ، لیعبدون۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یُس راس المفسرین چھُ، اور یہِ چھُ پِتُر برادر حضرت رسول پاک صلی اللہ علیہ وسلم۔ یِم چھِ تفسیر لیکھان، تفسیر ابن عباس، تفسیر۔ تِمو چھُ اتھ آیہِ کریٖمس منٛز لیوٚکھمُت، وما خلقت الجن والانس الا لیعبدون، الا لیعرفون۔ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن۔ مےٚ ہسا بنٲے جِنات تہٕ اِنسان تاکہِ تِم پرٛزناین مےٚ۔ کیٛاہ؟ یہِ کُس فرماوان؟ اللہ تعالیٰ۔ تِمن گژھِ میٲنۍ معرفت حٲصِل۔ معلوٗم سپدیو کہِ سانہِ زندگی ہُنٛد مقصد چھُ أسۍ پرٛزناوُن پنُن اللہ، مولا۔ اکھ چھُ پرٛزناوُن سُہ فی الحال گۄڈٕ عقلہِ سۭتۍ۔ کَمہِ سۭتۍ؟ سُہ گوٚو یہِ کہِ آسمان بنیو نہٕ پانہٕ کینٛہہ، زوٗن بنے نہٕ پانہٕ کینٛہہ، تارک بنے نہٕ پانہٕ کینٛہہ، خۄد اِنسان بنیو نہٕ پانہٕ کینٛہہ۔ اَسہِ کُس تام بنوو پانہٕ؟ أچھ بنایا پانہٕ؟ کٕہٕنۍ چیٖز نہٕ۔ اَتھ چھُ کُس تام بناوَن وول۔ لٔج پتہ اہن حظ کُس تام چھُ، کُس تام چھُ۔ مگر یُتُے ہیٚکہِ سٲنۍ عقل فٲصلہٕ کٔرِتھ کُس تام چھُ۔ سُہ کیُتھ چھُ، سُہ کَتہِ چھُ، سُہ کیٛاہ چھُ کران، چھا کِنہٕ نہٕ؟ سُہ کِتھ کٲٹھۍ گژھِ رٲضی تہٕ خۄش؟ دوستو، یہِ فرمایہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ توے چھِ عقلہِ سۭتۍ سۭتۍ نبوتٕچ ضروٗرت۔ کَمِچ؟ وحی ہٕنٛز ضروٗرت۔ تِموٕے فرموو، اے خۄدا سٕنٛدیو بندو، یہِ دُنیا چھُ عارضی، یہِ دُنیا چھُ، یہِ ہسا چھُ امتحانی گاہ، یہِ دُنیا گژھِ ختم اَکہِ دۄہ، پتہٕ چھُ تۄہہِ بیٚیِس عالمس کُن گژھُن، سُہ چھُ دائمی، کیٛاہ چھُ؟ ابداً ابدا، سُہ گژھِ نہٕ ختم زانٛہہ۔ تیٚلہِ کتھ کِتھ آیہِ أسۍ یور؟ فرمووُکھ تۄہہِ تیٲری کرنہٕ خٲطرٕ۔ کیٛاہ؟ تیٲری کتھ چھِ کرٕنۍ؟ کامیٲبی ہٕنٛدِ خٲطرٕ۔ ناکام گژھِ نہٕ اِنسان گژھُن کِہیٖنۍ۔ سوال، تیٲری کِتھ کٲٹھۍ چھِ کرٕنۍ، کمہِ انداز چھِ کرٕنۍ، تہِ ہیٚچھنٲے أسۍ رسول اکرم صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ دَپان، میون مستقبل گوٚژھ آسُن روشن۔ کیٛاہ؟ رُت مکانہٕ، اصل گٲڑۍ، بہتریٖن فرنیچر، چھا کِنہٕ نہٕ؟ قٲلیٖن تہِ گژھِ آسٕنۍ، بانہٕ تہِ گژھِ آسٕنۍ۔ بانن ہُنٛد محبت چھُ، پیالن ہُنٛد محبت زیادٕ پہن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ چھا؟ بانہٕ گژھِ گُتُلۍ آسٕنۍ۔ استعمال چھِ گژھان زٕے، کٔژ؟ ترٛےٚ، ژور، مگر اکھ درجن گژھِ آسُن۔ یِتھ کٲٹھۍ أکۍ عقل مندن زٕے بٲژ ٲسۍ، تِم کُل 1000 پیالہٕ اوٚن تٔمۍ۔ کوٗتاہ؟ کوٗتاہ؟ چھا کِنہٕ نہٕ؟ کرُن کیٛاہ چھُ تتھ؟ کِہیٖنۍ نہٕ۔ ژھوٚم تہٕ کرس کیٛاہ؟ یِمن پونٛسن لگہِ حساب تتہِ۔ ٹھیٖک چھُ، اکھ درجن پیالہٕ تھٲیزِ ہے، کُنہِ ساتہٕ چھُ پوٚژھ لوٚژھ یِوان، مگر 1000 کتھ کیُتھ اوس یہِ اَنُن؟ تھاوُن اوس تٔمِس لٲنۍ لٲنۍ ہٲیِتھ، ہم بھی کسی سے کم نہیں۔ دوستو، بانن ہُنٛد محبت کیٛاہ؟ بانہٕ چھُ ضروٗرت۔ تہٕ اِنسان چھُ یژھان کہِ مےٚ گوٚژھ اعلیٰ درجُک مکان آسُن، بہتریٖن آمدنی آسٕنۍ، حمام تہِ بناوٕ ہا، سٲری چیٖز کرٕ ہا، نٔے نٔے پلو لاگہٕ ہا۔ ٹھیٖک حظ، یِم چھِ ضروٗریات۔ کیٛاہ چھِ؟ تمنا گژھِ یِمن چیٖزن منٛز آسُن۔ ییٚمِس اِنسانس لاسس کفن ولن تہٕ باقٕے پلو پٮ۪ن ییٚتی، سُہ کیٛاہ کرِ وۄنۍ ہتس جورس تہٕ 60 جورن تہٕ 70 جورن؟ گوٚو، أسۍ چھِ یژھان یہِ دُنیہٕچ زندگی گٔژھ بنٕنۍ آرام دہ، تَمہِ خٲطرٕ چھِ راتھ دۄہ محنت کران۔ دُکانس پٮ۪ٹھ چھُ گژھان، روٗد ٲسۍتن، شیٖن ٲسۍتن، چھا گژھان کِنہٕ نہٕ؟ کھاہس پٮ۪ٹھ چھُ گژھان، زٔمیٖندٲری چھِ کران، أڑۍ چھِ کارٕبار کران، أڑۍ چھِ مٔزوٗرۍ کران۔ تِمن چھُ بِچارٮ۪ن سُے، أڑۍ چھِ ریڈس پٮ۪ٹھ آسان ژیر تام، رٲژ 12 بجہِ تام، جلگوزٕ کٕنان، باقٕے کٕنان تِم بُزِتھ ماز، تَتھ کیٛاہ چھِ تِم وَنان؟ تُجہِ آسان کٕنان، تٔتی آسان دُہ تہِ کھسان تَتٮ۪ن، أڑۍ کانٛدرِ کٲم، أڑۍ کیٛاہ تام۔ محض کہِ یہِ زندگی گٔژھ بَنٕنۍ آرام دہ۔ سوال چھُ، یہِ چھِ زندگی عارضی، یۄس اَمہِ پَتہٕ زندگی یِنہٕ واجیٚنۍ چھِ، یَتھ مُتعلِق 124,000 کم و بیش انبیاء علیہم الصلوۃ والسلامو صحیح خبر دِژ، یَتھ مُتعلِق قرآنِ مجیدس منٛز بار بار تذکر چھُ کہِ سۄ زندگی چھےٚ یِنہٕ واجیٚنۍ۔ کیٛاہ؟ دوستو، تَمِچ یَتھ کَرِ نہٕ اِنسان تیٲری تَمِچ کِہیٖنۍ، یقیٖنٕے آسٮ۪س نہٕ، یقیٖنٕے۔ یا اگر دوٚپُن آسہِ تہٕ مگر بوزو پتہٕ۔ توے فرمو اللہ تعالیٰ ہن، "فمن الناس من يقول ربنا آتنا في الدنيا وما له في الآخرة من خلاق۔" دُنیاہس منٛز چھِ واریاہ لُکھ تِم، تِم چھِ صرف دُنیا منٛگان۔ کیٛاہ؟ ہاں، دُنیا منٛگان۔ یا اللہ، میون نیٚچوٗ کرتن سِلیکٹ، کیٛاہ کرتن؟ أمِس گوٚژھ یہِ ہسا یہِ نمبر یُن۔ واہ، باغس کر برکت، میانہِ خدایا، باغس کر تہٕ برکت۔ مال گوٚژھ گژھُن کہہِ شیٖتھ، گٔے؟ اے مےٚ اللہ، دُکان چھُ چلان، دُکانس کر تہٕ برکت، رۄپیہِ سوز تہٕ بیٚیہِ تھاو تہٕ صحت، کیٛاہ؟ اگر مکان چھُس، مکان سوز تہٕ پُرن سوز تہٕ، کیٛاہ؟ پُرن سوز تہٕ جاب گوٚژھ بنُن فلٲنِس تہِ، نکاح آسہِ نہٕ، نکاح منٛگان۔ اللہ تعالیٰ فرماوان، لُکو منٛز چھِ واریاہ لُکھ، تِم چھِ صرف دُنیا منٛگان۔ کیٛاہ؟ یہِ چھُ قرآن مجیدس منٛز۔ کتھ منٛز؟ "فمن الناس من يقول ربنا آتنا في الدنيا، ربنا آتنا"، اَسہِ صرف دُنیا، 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 خوب دُنیا۔ "وما له في الآخرة من خلاق۔" اللہ تعالیٰ فرماوان، یِتھٮ۪ن لُکن ہٕنٛدِ خٲطرٕ چھُنہٕ دُنیا، آخرتس منٛز کٕہٕنۍ حصہٕ۔ کیٛاہ؟ دُنیاہس منٛز دِمکھ بہٕ جاب تہِ دِمکھ، دُکان تہِ چلہِ، مکان تہِ ہٮ۪ن، پُرن تہِ بنہِ، سامان تہِ آسہِ گُتُل، سۄنہٕ سٕنٛدۍ پونٛڈ تہِ آسن گُتٕلۍ زنان مَڑٮ۪ن، سۄن تہِ آسہِ اور ترام تہِ آسہِ، سٹیٖل تہِ آسہِ، سورُے۔ مگر آخرتس منٛز آسہِ نہٕ یِمن کٕہٕنۍ حصہٕ۔ خدایا نجات۔ توے فرمووُکھ، واریاہ خواتیٖن آسن دُنیاہس منٛز پلو لٲگِتھ، ٲخرتس منٛز ننگے۔ کیٛاہ؟ یعنی کانٛہہ لباس یی نہٕ تِمن لاگنہٕ تتہِ۔ سیوٚدُے کتھا، نارس منٛز کیٛاہ لباس لاگن؟ کس لاگن؟ ہاں، اللہ تعالیٰ فرموو، "سرابیل من قطران"، تارکولٕکۍ پلو لاگوکھ۔ کیٛاہ؟ خدایا نجات۔ یعنی یُس نافرمٲنی کرِ۔ یہِ آیت اگر چھِ تِمن لُکن متعلق چھِ یِم آخرتس بالکل انکار کران، مانان چھِنہٕ کِہیٖنۍ۔ مگر ییٚمِس مسلمان سُنٛد مقصدِ زندگی صرف دُنیا، دُنیا آسہِ، کیٛازِ؟ سُہ تہِ یتھ وعیٖدس منٛز۔ لہذا فرمو اللہ تعالیٰ ہن، لُکو منٛز چھِ تِم لُکھ تہِ یِم صرف مےٚ دُنیا منٛگان چھِ۔ کیٛاہ؟ ہاں۔ "ومنهم من يقول ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔" ہاں، دُنیاہس منٛز چھِ واریاہ لُکھ تِم، تِم چھِ ونان مےٚ، اے پروردگار، اسہِ کر دُنیاہس منٛز حسنہ عطا، یا رزقس کر برکت، صحت کر عطا، بیٚیہِ دِ نیک اعمال کرنُک توفیق۔ کیٛاہ؟ ہاں، نیک اعمال کرنُک۔ تِم چھِ منٛگان پروردگارس، یا اللہ، نمازِ ہُنٛد توفیق کر عطا، تلاوتُک توفیق کر عطا، روزدر روزنُک توفیق کر عطا، نیک کامٮ۪ن ہُنٛد توفیق کر عطا، غیبی مدد کر مےٚ۔ بہٕ گوٚژھُس ژےٚ، اے پروردگار، یاد کرُن، پنُن خوف کر عطا، پنُن محبت کر عطا، محبت رسول اکرم صلی اللہ علیہ وسلم کر اَسہِ عطا، آخرتٕچ فکر کر اَسہِ عطا۔ یہِ چھُ منٛگان، "وفي الآخرة حسنة"، یا اللہ، ییٚلہِ دُنیا منٛز نیرٕ، ییٚلہِ دُنیا منٛز، اے پاک پروردگار، مےٚ کٔرۍزِ جنت عطا، تتہِ کٔرۍزٮ۪م پنُن دیٖدار عطا، تتہِ کٔرۍزٮ۪م دیٖدارِ رسول اکرم صلی اللہ علیہ وسلم عطا، جنت الفردوس کٔرۍزٮ۪م عطا، تتیُک آرام تہٕ راحت کٔرۍزٮ۪م عطا، اور محشر کِس مٲدانس منٛز کٔرۍزٮ۪م عرشِ مجیدس تل جاے عطا۔ "وقنا عذاب النار"، کیٛاہ؟ یا اللہ، نار کہِ عذاب نِش دِم نجات۔ تھٲیِو بنٛد دروازٕ۔ اگر اندر اژُن، تیٚلہِ أژِو اندر، جاے ترٛٲیِو یِمن۔ یوکُن یوکُن پَہَن پٔکِو۔ تۄہہِ چھا دھیان مے کُن؟ آ، "وقنا عذاب"، یا اللہ، نار کہِ عذاب نِش نجات۔ قبرِ منٛز تہِ چھُ نار، تتہِ تہِ بچٲیزٮ۪م۔ محشرس منٛز آسہِ دوزخ برونٛٹھ کنہِ، "انها ترمی بشرر کالقصر"، تتہِ تہِ بچٲیزٮ۪م۔ پُلِ صراطس چھُم اپور ترُن، تتہِ گژھِ نہٕ نارس منٛز گژھُن کینٛہہ، جہنم کہِ نارٕ نِش بچٲیزٮ۪م۔ "اولئک لهم نصیب مما کسبوا واللہ سریع الحساب"۔ یہِ چھُ قرآن مجیدس منٛز۔ اللہ تعالیٰ فرماوان، یِمے لوٗکھ گٔے تِم، یِمے لوٗکھ گٔے، "اولئک لهم نصیب مما کسبوا"، یِم یِمو نیک اعمال دُنیاہس منٛز کٔرمٕتۍ ٲسۍ، تمیُک اجر دِمہٕ بہٕ یِمن تتہِ۔ کیٛاہ دِمکھ؟ تمِچ موٚزوٗرۍ دِمہٕ بہٕ یِمن تتہِ۔ یِم ٲسۍ نمازِ ہٕنٛدۍ پابند، تہجد، اشراق، چاش، اوابین، تلاوت، ذکر و اذکار، درود خوانی، یِم سٲری دعا، اتھ دِمہٕ تِمن امیُک حصہٕ تِمن۔ "واللہ سریع الحساب"، اللہ تعالیٰ فرماوان، بہٕ چھُس جلد حساب ہٮ۪نہٕ وول۔ کیٛاہ؟ میٲنِس حسابس چھنہٕ دیری کینٛہہ تہِ۔ ہاں، دُنیہٕکۍ لُکھ دپان، ہے، تتھ چھُ واریاہ کال قیامتس، کر یی؟ "انہم یرونہ بعیدا ونراہ قریبا"۔ یِمن چھُ یِوان سُہ قیامتُک دۄہ واریاہ دوٗر بوزنہٕ، بوٗزٮ۪س کر یی، "ونراہ قریبا"۔ أسۍ چھِ وٕچھان سُہ آو یِمن نزدیٖک، سُہ آو یِمن۔ قیامتس کٔرِکھ زٕ قٕسم، کٔژ؟ قیامت کبریٰ، قیامت صغریٰ۔ کبریٰ گٔے بٔڑ، بٔڑ قیامت، صغریٰ گٔے لۄکٕٹ قیامت۔ سوال، قیامت کبریٰ کیٛاہ گوٚو؟ قیامت کبریٰ سۄ یی آسمانس تہِ، سۄ یی زٔمیٖنس تہِ، سۄ یی پہاڑن تہِ، سۄ یی تمامن کائناتس سٲرسٕے، سورُے کائنات گژھِ ختم۔ توے چھُ رِوایتس منٛز، جمعہ دۄہ چھُ صُبحٲے آسمان تہِ کھوژان۔ کیٛاہ؟ نٹھ وۄتھان چھِ آسمانس صُبحٲے، سٲرسٕے آسمانس، زٔمیٖنس تہِ چھِ نٹھ وۄتھان، پہاڑن تہِ چھِ نٹھ وۄتھان صُبحٲے، اور جنگلی دٔرِندن تہِ چھِ نٹھ وۄتھان۔ کر؟ یہِ چھُ رٮ۪وایتس منٛز، جمعہ دۄہ صُبحٲے۔ الا الجنس والانس، الا الجن والانس۔ البتہ زٕ طبقہٕ چھِ تِم، تِمن چھُنہٕ بالکل گرٛین گژھان کِہیٖنۍ۔ کیٛاہ؟ بالکل نہٕ کِہیٖنۍ۔ کٕمن؟ جِناتن، اِنسانن۔ کیٛاہ؟ سوال چھُ، ہُمن باقین کیٛازِ چھُ خوف گژھان؟ امہِ موٗجوٗب کہِ حدیث پاکس منٛز چھُ قیامت یی جمعہ دۄہ۔ کر یی؟ سُہ آسہِ جمعہ۔ اور سوال، قیامت یی جمعہ دۄہ تہٕ آسمانس کیٛاہ گژھِ؟ سیوٚدُے کتھا، توڑ پھوڑ گژھٮ۪س۔ کیٛاہ گژھٮ۪س؟ تہٕ کھوژِ نا؟ ادٕ کیٛاہ کرِ؟ زٔمیٖنس نی پروردگار سم سوٚتُر کٔرِتھ، کھوژِ نا؟ پہاڑ روزِ نہٕ کُنہِ، وتکون الجبال کالعہن المنفوش۔ یہِ مۄکلہِ سورُے، ریزٕ ریزٕ نی سٲرسٕے کٔرِتھ۔ سیوٚدُے کتھا، پرٛٮ۪تھ کُنہِ چھُ وجوٗد، ییٚلہِ نہٕ وجوٗدٕے روٗدُس۔ کل من علیہا فان۔ لہذا چھِ تمام مخلوقات کھوژان جمعہ دۄہ۔ کہِ جمعہ آو، از ما یی قیامت۔ فرموکھ، البتہ انسان کیٛاہ؟ تِمن یُس بٹوار چھِ، آتھوار چھِ، تِتھُے چھِ کیٛاہ؟ تِمن جمعہ تِتھُے، تِمن چھُنہٕ کانٛہہ غما وما کینٛہہ۔ بہرحال فرموکھ، اکھ گٔے قیامت کبریٰ، سۄ یی جمعہ دۄہ، سۄ یی۔ اور بیٛاکھ گٔے قیامت صغریٰ، صغریٰ گٔے لۄکٕٹ قیامت۔ کیٛاہ؟ سوال، لۄکٕٹ قیامت کتھ چھِ ونان؟ ییٚلہِ انسان مران چھُ، کیٛاہ؟ باقٕے چھِ سٲری ییٚتہِ۔ آسمان تہِ چھُ موٗجوٗد، زٔمیٖن تہِ چھُ موٗجوٗد، لُکھ تہِ چھِ موٗجوٗد، ہمساے، رشتہٕ دار سٲری، مگر مرن وول گُزریو، مرن وول گُزریو۔ فرمووُکھ کہِ من مات، کیٛاہ؟ قامت لہ القیامہ۔ یُس انسان گُزریو، یُس انسان، اہن حظ، قیامت گٔے قٲیِم اَمے ساتہٕ۔ قیامت گٔے قٲیِم۔ وجہ فرمووُکھ کہِ یہِ قیامتس منٛز أمِس سۭتۍ معاملہٕ یی کرنہٕ، تَمِچ ابتدا گٔے أزۍ۔ تَمِچ ابتدا گٔے۔ ابتدا کِتھ کٲٹھۍ گٔیَس؟ روح کوٚڑُکھ أمِس، کیٛاہ؟ تَمہِ ساتہٕ آے عذابٕکۍ ملٲیِک أمِس روح کڑنہٕ خٲطرٕ۔ عذابٕکۍ ملٲیِک۔ اس لیے روح چھُنہٕ نیرُن مانان، نہ، چھُ کھٔٹِتھ بیٚہوان، یہِ چھُنہٕ نیران کِہیٖنۍ۔ مگر ملٲیِک چھِ أمِس چوب دِوان، أمِس اِنسانَس۔ یہِ چھُ مضموٗن قرآن پاکَس منٛز۔ کَتھ منٛز؟ چوب چھِس دِوان بٕتھِس تہٕ شانَن۔ یضربون وجوہہم و ادبارہم۔ بٕتھِس چھِس لایان، مگر نہ چھِ یِوان ملٲیِک بوزنہٕ، نہ چھِ یِوان تِہِنٛدۍ چوب بوزنہٕ۔ شانَن چھِس لایان۔ دَپان چھِس، روحَس دَپان، وَلہٕ نیر یُکنُے۔ بہرحال کوٚڑُکھ روح۔ آز تہِ چھُ روح سٲنِس بدنَس منٛز، مگر بوزنہٕ چھُنہٕ یِوان۔ کَس چھُ یِوان بوزنہٕ؟ مگر ییٚمہِ ساتہٕ اِنسانَس روح نٮ۪بر کَڑن، تَمہِ ساتہٕ چھُ اِنسان پَنُن روح وٕچھان پانَے۔ پَنُن روح وٕچھان۔ تَمہِ ساتہٕ چھُ اِنسان روحَس سۭتۍ کَتھٕ کَران۔ روح چھُ کَران أمِس سۭتۍ کَتھٕ۔ اگر یہِ اِنسان نیک تہٕ صالح آسہِ، کیٛاہ آسہِ؟ مُتقی پرہیزگار آسہِ اِنسان، أمۍ آسہِ روحَس غذا دیُتمُت دُنیاہَس منٛز۔ ایمان، اعمالِ صالح، تلاوت، ذکر و اذکار، روزدٔری، صدقہٕ زکوٰۃ، یہِ سورُے، یعنی احکامات آسن أمۍ کٔرمٕتۍ برابر۔ روح چھُ خۄش، کیٛاہ چھُ؟ زبردست خۄش چھُ روح۔ یُتھُے روح نٮ۪بر کوٚڑُکھ، روح چھُ سلام کران أمِس۔ یہِ چھُ رِوایتَس منٛز۔ کٔمِس سلام کران؟ مرن وٲلِس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مُبارک چھُے کیٛاہ؟ مُبارک چھُے۔ پنُن پان تہِ بچووُتھ دوزخہٕ کہِ نارٕ نِش، بہٕ تہِ بچوتھس دوزخہٕ کہِ نارٕ نِش۔ تہِ رِوایتَس منٛز۔ اور اگر اللہ تعالیٰ بچٲیِن، أمۍ آسہِ صرف جسمَسٕے یوت کٔرمٕژ پیروی، کیٛاہ؟ کیٛاہ مستس کنگ یا دٔچھنہِ اَندٕ پھِرمُت مس کھوورِس اَندَس، کھووُر پھِرمُت دٔچھنِس اَندَس، اَکہِ دۄہ لوگمُت اکھ لباس، بیٚیہِ دۄہ بیٛاکھ لباس۔ زنان مٔڈیو آسن صرف یِمے پَلوٕے یوت کمٲومٕتۍ، دۄہس منٛز ترٛےٚ ترٛےٚ سوٗٹ، ژور ژور سوٗٹ، چھُنہ واریاہ؟ کم عقلٕے ونہوکھ۔ دۄہس منٛز کتھ چھِ ترٛےٚ سوٗٹ بدلاوٕنۍ؟ تتھ گوٚو کیٛاہ تتھ لایق؟ سمجھُن چھُنہ؟ خاندرس منٛز چھِنہ تِم پانٛژھ پانٛژھ سوٗٹ بدلاوان؟ تہٕ افسوس کی بات، خوفِ خۄداے چھُنہ؟ اللہ تعالیٰ بچٲیِن۔ اور یہِ دٲدۍ چھِ، خۄداے کٔرِن دادٮ۪ن شفا سارنٕے۔ نٹھے گژھِ اِنسانس وۄتھٕنۍ، گژھِ نا وۄتھٕنۍ؟ اہن، کمر دٲدۍ لد، ژٕ کیٛاہ نخرٕ کر، ژٕ کیٛاہ کر دۄہس منٛز ترٛیٚیہِ لٹہِ ژورِ لٹہِ بدلاوِ لباس؟ کتھ کیُتھ چھُ ژورِ لٹہِ لباس بدلاوُن؟ نعوذ باللہ، ہاوُن لُکن کہِ وٕچھِو مےٚ کۭتیاہ پلو چھِ۔ تہٕ ییٚتے خبر کۭتیاہ پلو لُکن چھِ۔ شوٗبیا یِم چیٖز شوٗبہِ نا؟ نیم برہنہٕ لباس لاگہِ، نعوذ باللہ من ذالک۔ لباسُک مقصد اوس، یا بنی آدم قد انزلنا علیکم لباسا۔ اے بنی آدم، ژٕ زاکھ نٮ۪تھنُنٕے، مگر مےٚ تھووُکھ نہٕ نٮ۪تھنُنٕے کینٛہہ۔ مےٚ کوٚر چانہِ خٲطرٕ پٲدٕ لباس، لیواری سوآتکم و ریشا، تاکہِ چون بدن روزِ کھٔٹِتھ۔ کیٛاہ؟ بیٚیہِ بنہِ زیٖنت چٲنِس بدنس پٮ۪ٹھ۔ گوٚو گۄڈٕنیُک مقصد چھُ چون بدن گژھِ روزُن۔ ژٕ کیٛازِ چھُکھ اَڑلیٚکُے پلو لاگان؟ یہِ گوٚو مقصد، یہِ گوٚو فوت۔ اس لیے اگر انسان دُنیا جسمس سۭتی یوت اوس بس، نو گوٚژھ کھٮ۪ن آسُن اور صرف آسہِ یِہوٚے فکر ژامن کر رنو اور ندٕرۍ کر انو اور کۄکر پوٗت کر انو، چھا کِنہٕ نہٕ؟ بس صرف آسہِ جسمس سۭتۍ پیروی کران۔ ییٚلہِ روح درٛاو جسمہٕ منٛز، کیٛاہ کوٚڑُکھ؟ روح چھُ گۄڈٕنیُک لفظ ونان جسمس، دپان چھُس لعنت پیٚیہِ نے۔ روح چھُ لعنت کران انسان، لعنت پیٚیہِ نے۔ کیٛازِ؟ ژےٚ سجووُتھ پنُن پان سٮ۪ٹھاہ، پننہِ بدنٕچ ٲسٕے زبردست فکر، ہے نا؟ شمپوٗ گوٚژھ نہٕ أکِس ٹایمس تہِ ختم گژھُن کینٛہہ، صابنہِ جٔڑ گٔژھ نہٕ مۄکلٕنۍ کینٛہہ تہِ، باقٕے باقٕے چیٖز گٔژھۍ آسٕنۍ زبردست سورُے۔ پرٛٮ۪س روٚستُے اوسُکھ نہٕ پلو لاگان کِہیٖنۍ، معموٗلی پھٕٹ گٔژھ نہٕ تتھ آسٕنۍ کِہیٖنۍ، معموٗلی داغ گوٚژھ نہٕ آسُن تتھ پلوس، یکدم ٲسٕے فکر پٮ۪وان۔ اور وٕچھان اوسُکھ ساروی کھۄتہٕ بہتریٖن صابن کۄس چھِ، بہتریٖن سرف کُس چھُ، ییٚمہِ سۭتۍ مل نیرِ سورُے، پلو گژھن آسٕنۍ چمکٕنۍ، کِچن گژھِ آسُن صاف و شفاف، اور بیٹھک تہِ گژھِ آسٕنۍ زبردست۔ تٕژھ ٲسٕکھ کران ژورِ ژورِ پانٛژِ پانٛژِ لٹہِ اتھ، گٲڑۍ ٲسٕکھ چھلان پرٛٮ۪تھ دۄہ، ٹٲرن کِنۍ اوسُس نظر دِوان، اتھ ما چھُ کُنہِ جایہِ میٚژ لَڑیمٕژ کِہیٖنۍ۔ بار بار اوسُکھ شیٖشن پھش دِوان، دٔچھِنۍ تہِ کھووُرۍ تہِ پٮ۪ٹھ تہِ سٲرسٕے۔ آنٛگنس اوسُکھ دِوان، مۄہنیوٗ اوس تھوٚمُت باغوان، پارک گوٚژھ یہِ سنبھالُن، چھا کِنہٕ نہٕ؟ اتہِ گوٚژھ نہٕ گاسہٕ تُل آسُن پتھر کِہیٖنۍ۔ اندر اوسُکھ آسان ڈانٹ ڈپٹ اوسُکھ گرِکٮ۪ن کران، ییٚتٮ۪ن کیٛازِ چھُ گاسہٕ تُل پیوٚمُت، ییٚتٮ۪ن کیٛازِ چھُ ژھۄٹہِ پھوٚل پیوٚمُت، ژھۄٹھ ڈسٹ بِن اوس جایہِ جایہِ لٔگِتھ، ہیٚرِ بۄنہٕ سجٲیِتھ اوس، رنٛگ اوس کٔرِتھ مکانس یہِ سورُے۔ میون خیال کٔرۍ زِ زانٛہہ، کیٛاہ؟ میون خیال کوٚرُتھ نہٕ زٕہٕنۍ، بہٕ چٲنِس وجوٗدس منٛز اوسُس، بہٕ فاقے اوسُس، مےٚ اوسُکھ نہٕ غذہٕے دِوان کینٛہہ۔ سیوٚدُے کتھا، چاے چٮ۪نہٕ سۭتۍ ما لگہِ روحس غذا؟ ناٹہِ پھوٚل کھٮ۪نہٕ سۭتۍ ما لگہِ روحس غذا؟ جِم کرنہٕ سۭتۍ ما یی روحس غذا؟ روحٲنی غذا چھُ خۄداے سٕنٛز عبادت بندگی۔ توے چھُ کِتابن منٛز لیکھِتھ، یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن، چھُ مۄختصرٕے۔ کینٛژن وجوٗدن منٛز چھُ روح کیٛاہ؟ خۄش۔ کیٛاہ چھُ؟ بالکل خۄش چھُس تتھ منٛز، آرامس منٛز چھُ، کیٛاہ چھُ؟ راحتس منٛز چھُ، خوشی چھس۔ کینٛژن وجوٗدن منٛز چھُ روح بے چین، کیٛاہ؟ بے قرار۔ بالکل یِتھ کٲٹھۍ کانٛہہ کوٹھرِ منٛز تھاوُن بٔرِتھ۔ امِچ مثال چھُس بہٕ دِوان، حٲج گٔے حجس، کیٛاہ؟ وٲتۍ مکہ شریف، گاڑِ منٛز وولُکھ سامان پتھر، ہوٹلس نیٚبرٕ کنہِ حظ۔ ژٲے وٲتۍ اوٚتن رِسیپشنس پٮ۪ٹھ، کاوُنٹرس پٮ۪ٹھ، تتہِ چھِ حاجن ہٕنٛدۍ ناو درٕج۔ آ، ٹھیٖک حظ، ہے، کیٛاہ حظ چھُ ناو؟ مےٚ حظ حٲج صٲب یہِ ناو۔ چلو، ٹھیٖک چھُ، رَٹھ ژٕ۔ پوٗنٛژِم پور، کمرٕ نمبر 7۔ تَتھ چھُ آسان وۄنۍ لیکھِتھ سُہ 101، 102۔ کھس سا سٔتمِس پورَس پٮ۪ٹھ، 705، 700۔ رٔٹ أمۍ کُنٛز تہٕ کھوٚت لِفٹَس منٛز، کھولُن سامان۔ گۄڈٕ چھِ نیٚبرٕ دِوان نظر ہوٹل کیُتھ چھُ، کیٛاہ؟ اگر وٕچھُن یہِ چھُ یِہوٚے پرٛونُے ہیوٗ تہٕ أمِس گوٚو موٗڈ خراب نیٚبرٕ کَنی۔ کَتٮ۪تھ؟ أمِس دوٚپ، یہِ چھُ پرٛون، دوٚپُن، یہِ چھُ پرٛون۔ ییٚلہِ نیٚبرٕ کِنۍ پرٛون چھُ تہٕ أنٛدرٕ تہِ کیٛاہ آسہِ؟ أنٛدرٕ آسہِ یِتھُے۔ بہرحال ژاو اَندَر، حٲج مُژرووُکھ قُلُف دروازَس، ترٛٲوٕن کَمرَس کُن نظر۔ کیٛاہ؟ اَتہِ وٕچھُن کَمرٕ چھُ لۄکُٹ۔ ترٛٮ۪ن نفرن سُمبوت یہِ کمرٕ، اتھ چھِ پانٛژھ بیڈ بٔرمٕتۍ۔ کٔژ؟ گوٚو موٗڈ خراب حاجن سارنٕے، گوٚو موٗڈ خراب یِتسٕے کالس۔ باتھ روٗمس دِژٕکھ نظر، یہِ تہِ چھُ تنگ، لۄکُٹ۔ بس، خوشی وشی مۄکلے سٲرٕے۔ عمرہ تہِ گوٚو مٔشتٕے، عمرہ تہِ گوٚو۔ گٔے لڑٲے شروٗع۔ کیٛاہ گٔے؟ ٹیوٗر وٲلِس سۭتۍ۔ ہے، أسۍ نہ حظ بیٚہمو ییٚتہِ، کیٛاہ؟ أسۍ بیٚہمو نہٕ ییٚتہِ، اَسہِ دِ حظ پونٛسہٕ واپس، اَسہِ کر حساب۔ کیٛاہ کر؟ اور اگر گورنمنٹ سۭتۍ آسہِ گوٚمُت، تیٚلہِ چھُس گژھُن حج کمیٹی پٮ۪ٹھ، گژھِ نا؟ ہے، تۄہہِ ییٖتۍ پونٛسہٕ رٔٹِو، اَسہِ کیٛاہ چھِ؟ خُلاصہٕ چھُ یہِ کہِ دوستو، وۄنۍ چھُ زور زبردستی تِمن پٮ۪وان 2 دۄہن، 4 دۄہن بیٚہنا یا 15 دۄہ کَڑن تہٕ دِ رٮ۪تھ، مگر خوشی مۄکلے سارے۔ کیٛاہ؟ بالکل، تِم دَپان، کالہٕ تہِ پگاہ تہِ اَسہِ بدلٲیِو کمرٕ۔ لڑایہِ حظ گژھان، ہے، کمرٕ بدلٲیِو، کیٛاہ؟ ہے، أسۍ نہ حظ روزو ییٚتہِ، ہے، ییٚتہِ نہ حظ چھُنہٕ، یہِ چھُنہ وٮ۪نٹِلیشن حظ، ییٚتہِ حظ چھُ ہُہ حظ چھُ، یہِ حظ چھُ، کیٛاہ چھُ یہِ؟ ہے، یَتھ چھُنہٕ ہُتہِ چھُنہٕ، ہے، اے سی حظ چھُ خراب، کیٛاہ؟ ہے، بیڈَس وٕچھ حظ کیٛاہ چھُ گژھان۔ بس، تِم چھِنہٕ مانان روزُن کِہیٖنۍ۔ مگر زور زبردستی چھُ کیٛاہ؟ وۄنۍ کیٛاہ کَرن؟ بیٛاکھ ہوٹل چھُ لَرِ، کیٛاہ چھُ؟ تَتھ تہِ چھِ کٔشیٖرِ ہِنٛدی۔ کٕم؟ کٔشیٖرِ۔ تِم ییٚلہِ نیٚبٕرۍ کِنۍ ییٚلہِ ہوٹل وٕچھُکھ، گۄڈٕنیُک چھُ بَڑٕ نوٚو ہوٹل بَنومُت، کیٛاہ؟ گٔے نٮ۪صٕف خوشی گٔے نیٚبٕرۍ کِنی۔ پَتہٕ ییٚلہِ کاوُنٹرَس پٮ۪ٹھ گٔے، پَتہٕ ییٚلہِ کُن ہیوٚر ییٚلہِ ژٲے، ییٚلہِ اَتہِ اَندَر کَمرٕ مُژروو، کَمرٕ چھُ واریاہ بوٚڑ۔ اَکھ بیڈ چھُ ییٚتٮ۪ن، بیٛاکھ چھُ ہُتٮ۪تھ، بیٛاکھ چھُ دوٗر دوٗر چھُ بیڈ، اَتھ دٲر کیٛاہ چھُ، اے سی سورُے چھُ، پَردٕ چھِ ترٛٲیِتھ، مگر رنٛگ چھُ کٔرِتھ، کیٛاہ چھُ؟ باتھ روٗم کھولُکھ، سُہ چھُ یوٗت بوٚڑ، کیٛاہ چھُ؟ اَتہِ یِم پَلو چھَلنہٕ اَصٕل پٲٹھۍ وغیرہ، ہُہ گٔے حٲج خۄش، کیٛاہ؟ آز چھِ آسان، ہے، دَپ پونٛسہٕ تہِ اگر ییٚتِکۍ مگر اِنتظام چھُنہ، پونٛسہٕ تہِ اگر ییٚتِکۍ اِنتظام چھُنہ، گٔے خۄش۔ وۄنۍ چھِ یِم گژھان خۄش خۄش عمرہ کرنہِ۔ کوٚت؟ یِمن زن دپو تۄہہِ بدلاوو کمرٕ، یِم مانہِ نہ۔ کیٛازِ؟ یِم گٔے نا خۄش۔ ہُم چھِ ودان اپارِ، لڑایہِ تہٕ جھگڑٕ، نۄم چھِ خۄش۔ یِم دپان، اگر دپوکھ تۄہہِ بدلاوو کمرٕ، دپن کیٛازِ؟ وجہ؟ ہے، أسۍ نہ حظ نیرو نہٕ ییٚتہِ۔ چھا کِنہٕ نہٕ؟ اَسہِ چھُ ٹھیٖک کمرٕ، ہے، چھُنہ ٹھیٖک؟ اہن حظ، آ، بوٗز تہٕ۔ دوستو، یِہوٚے مثال چھِ کیٛاہ؟ انسان، روح اوٚنُکھ تھوٚوُکھ انسانس منٛز، کتھ منٛز؟ روحس چھُنہ وٕچھُن یہِ کیُتھ چھُ۔ چھا؟ ظٲہری اعتبار گژھِ آسٕنۍ دٲر تہِ اَسہِ اَصٕل پٲٹھۍ، ہواہن تہِ گژھِ یِنۍ اَتٮ۪ن، گاشہن تہِ گژھِ کمرس منٛز۔ یِمے چھِنہ، AC تہِ گژھِ ٹھیٖک آسُن، بیڈ تہِ گژھن ٹھیٖک آسٕنۍ، قٲلیٖن تہِ گژھِ آسُن، بُتھ چھلنُک باتھ روٗم وغیرہ گژھِ آسُن ٹھیٖک۔ یِمے چیٖز، سہوٗلیت چھِنہ یِمے چیٖز۔ دوستو، روح ییٚلہِ کُنہِ وجوٗدس منٛز تھاوون نا، سُہ تہِ چھُ وٕچھان مےٚ چھا ییٚتہِ چیٖز میلان کِنہٕ نہٕ، کیٛاہ؟ روح چھُ وٕچھان مےٚ چھا ییٚتہِ غذا کِنہٕ نہٕ، یہِ نفر چھا نٮ۪ماز پران کِنہٕ نہٕ، ایمان چھُسا کِنہٕ نہٕ، تلاوت چھا کران کِنہٕ نہٕ، ذِکِر چھا کران کِنہٕ نہٕ، پٔزیور چھا کِنہٕ نہٕ۔ وۄنۍ اگر خۄدا رٔچھِن سُہ، اللہ تعالیٰ بچٲیِن، بے نمٲزی آسہِ، کیٛاہ آسہِ؟ مٲنۍ تو، روح اوٚنُکھ تہٕ بوٚرُکھ کوٹھرِ منٛز، کتھ منٛز؟ نہ چھُ نٮ۪ماز پران، نہ چھُ تلاوت کران، نہ چھُ ذِکر اذکار، نہ چھُ روزان روزدر، نہ چھِ أمِس ٲخرتٕچ فِکر، نہ چھَس قبرِ ہٕنٛز فِکر، نہ چھُس خۄداے سُنٛد خوف، أمِس چھُنہٕ کِہیٖنۍ، أمِس چھُنہٕ، یہِ چھُ آسان صرف لہو لعبس منٛز، کتھ منٛز؟ صرف پنُن پان سجاوان اور پب جی سۭتۍ، کس تام چھِ ڈراماہن سۭتۍ، اکھ ڈرامہ مۄکلاوان تہٕ بیٛاکھ ڈرامہ پنُن، بس۔ روح چھُ بے چین تہٕ بے قرار، دپان، افسوس، بہٕ کتھ کوٹھرِ منٛز تھووُس بنٛد، کیٛاہ؟ اس لیے ییٚلہِ یہِ مَرِ، تَمہِ ساتہٕ چھُ لعنت کران روح أہنٛدِس أمِس اِنسانَس، دَپان چھُس، لعنت پیٚیہِ نے، ژٕ اوسُکھ نافرمان، کیٛاہ؟ ژےٚ دیُتُتھ نہٕ زانٛہہ مےٚ غذا، روحٲنی غذا۔ ژےٚ اوسُے نہٕ تقویٰ پرہیزگٲری کِہیٖنۍ، ژےٚ اوسُے نہٕ خوفِ خۄدا کِہیٖنۍ، ژےٚ کٔرٕتھ نہٕ ٲخرت تیٲری کِہیٖنۍ۔ وۄنۍ چھُنہ یِمَن دۄشوٕنی سزا۔ ییٚلہِ روح نیرِ، أمِس گژھِ آسُن وۄنۍ طاقت، پرواز چھُنہ أمِس کرُن۔ تہٕ حظ، أمِس چھُ آسمانن کھسُن، ستن آسمانن ہیوٚر چھُس کھسُن۔ کیٛاہ؟ چھا؟ ییٚلہِ نہٕ أمِس طاقتٕے چھِ، کیٛاہ کھسہِ؟ یہِ چھُ پٮ۪وان اَڑٕ وَتے ؤسۍ۔ کیٛاہ چھُ پٮ۪وان؟ یہِ چھُ قرآن پاکس منٛز، "فلا نقيم لهم يوم، لا تفتح لهم أبواب السماء۔" کیٛاہ؟ دروازے چھِنہٕ یِوان مٕژراونہٕ، کھسہِ کوٚت؟ اے طائرِ لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ یہِ چھُ اِنسان، یہِ چھُ طائرِ لاہوتی، کیٛاہ؟ أمِس چھُنہٕ صرف ییٚتہِ پٮ۪ٹھ دِلہِ تام گژھُن کینٛہہ۔ یہِ کُس سفر گوٚو؟ دِلہِ ہُنٛد سفر، امریکہُک سفر، یہِ چھُ زٔمیٖن۔ طائرِ لاہوتی، أمِس چھِ ژور عالم کرٕنۍ۔ کٔژ؟ عالمِ ناسوت، عالمِ ملکوت، عالمِ جبروت، عالمِ لاہوت۔ لاہوتس منٛز چھُ أمِس واتُن۔ کوٚت؟ یعنی لچھِ بٔدی ؤری لگن روشنی تتہِ پٮ۪ٹھ یور وسنس۔ کٔژ؟ توتہِ ہیٚکہِ نہٕ وٲتِتھ۔ ساینسٕے چھُ آز ونان۔ توتہِ چھُ أمِس واتُن، واتہِ کِتھ کٲٹھۍ؟ واتہِ ییٚلہِ أمِس قوت آسہِ۔ قوت حظ اعمالو سۭتۍ، کیٛاہ؟ ایٖمانہٕ سۭتۍ۔ ییٚلہِ نہٕ تِم ٲسۍ، تٔمِس کیٛاہ کرِ؟ أتی ترِ اِنسانس فِکرِ، افسوس، مےٚ لوٚگ دھوکہٕ۔ کیٛاہ؟ ہا ہا، مےٚ اوس پتہ جسمٕے یوت چھُ، مگر اتھ جسمس منٛز روح اوس۔ کُس اوس؟ روح اوس نا اتھ منٛز۔ روحس چھُنہٕ وۄنۍ طاقت کِہیٖنۍ، گژھِ کوٚت؟ جہاز درٛاو ییٚتہِ پٮ۪ٹھ، جدہ چھُس گژھُن، کیٛاہ؟ اتھ چھُ لیکھِتھ أمِس گژھِ آسٕنۍ 10,000 لیٖٹر تیٖل۔ کوٗتاہ؟ پیٹرول۔ أمۍ ترٛٲے پانٛژَے۔ کٔژ؟ یہِ واتیا؟ یہِ پیٚیہِ نا وتے؟ اچھا، ییٚلہِ یہِ وتے پیٚیہِ، خۄدا دِیِن نجات، جہازے یوت پھُٹے کِنہٕ سوارِ تہِ مرن؟ چھا؟ دوستو، توے کیٛاہ چھُ روحس تہِ عذاب تہٕ جسمس تہِ عذاب، روحس تہِ عذاب تہٕ ییٚلہِ روحٕے وتہِ پیوٚو۔ دوستو، اکھ مختصر زندگی کٔر اللہ تعالیٰ ہن عطا۔ یہِ زندگی گژھِ نہٕ ضایع گژھٕنۍ کینٛہہ۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، اے میانہِ اُمتی، زندگی زان غنیمت مرنہٕ برونٛٹھ۔ کیٛاہ؟ کیٛازِ مٔرِتھ دِژٕکھ نہٕ دُبارٕ زندگی کٲنٛسہِ۔ اَسہِ کتہِ دِن؟ یورٕ نے کٕم کٕم ترٲیِکھ نہٕ اہل اللہ، پتہٕ ترٛایہِ نہٕ اَسہِ۔ سُہ کتہِ گوٚو پٲدٕ؟ اس لیے فرموس، پنٕنۍ زندگی زان غنیمت مرنہٕ برونٛٹھ۔ مٔرِتھ دپیکھ بہٕ کرٕ ہا، مگر ہیٚککھ نہٕ کٔرِتھ کِہیٖنۍ۔ فرصت زان غنیمت مشغولیت برونٛٹھ۔ آز چھے فرصت، کیٛاہ؟ خٲلی چھُکھ بِہِتھ۔ پر درود شریف، پر نفل، کر اللہ اللہ، مہ کر وقت ضایع کِہیٖنۍ۔ مہ روز زیادٕ ٹی وی یس سۭتۍ آویزان کینٛہہ تہِ، مہ روز زیادٕ موبایلس سۭتۍ ییٚتھۍ سۭتۍ۔ غٲبی نظام کوتاہ چھُ؟ اکھ انسان چھُ کمرس منٛز کھٔٹِتھ أنٛدرٕ کنہِ موبایل وٕچھان، کیٛاہ؟ أمِس ما چھُ بیٚیہِ کٕہٕنۍ وٕچھان اَتٮ۪ن؟ مگر وٕچھن وٲلۍ چھِ سٲری وٕچھان، یُس یہِ چھُ، یہِ انسان کُس منظر چھُ وٕنکیٚس وٕچھان، فِلم چھا وٕچھان کِنہٕ ڈرامہ چھُ وٕچھان۔ ییٚلہِ ییٚتہِ بنٛد کرِ، ہُہ چھُ ہُتہِ وٕچھان، تَتہِ کمپیوٗٹر آسہِ تِمن تَتہِ لٲگِتھ، أمۍ کوٚر بنٛد۔ ییٚلہِ ییٚتہِ یَلہٕ ترٛایہِ، ہُہ چھُ ترٛاوان۔ تٔمِس چھِ ییٚتہِ پتہٕ تَتہِ پٮ۪ٹھ پتہ، یہِ کیٛاہ چھُ وٕچھان، یہِ کیٛاہ چھُ۔ تَوَے ووٚن أکۍ نفرن أکِس اَکہِ دۄہ، دوٚپُن، ترٛاو نظر، وٕچھ، یہِ چھُ فلٲنۍ سُنٛد نمبر، یہِ چھُ، وٕچھ کیٛاہ کیٛاہ چھُ وٕچھان، وٕچھ کیٛاہ کیٛاہ چھُ۔ ہُمِس کیٛاہ چھُ پتہ؟ ہُمِس چھُ پتہ، مےٚ چھُنہٕ وٕچھان کٕہٕنۍ، بہٕ چھُس کمرس منٛز، چھا بنٛد کمرس منٛز چھُس، لیمپ تل چھُم، لیمپ چھُم پیٚٹھۍ۔ تٔمِس چھَنہٕ پتہ کہِ غٲبی نظام چھُ ظٲہری ییٚتیُک، تَتہِ چھُ پتہ کہِ میسیج کر آیَس، کال کر آیَس، کٔژَن مِنٹَن کٔرٕن کَتھ، یہِ چھا سورُے ریکارڈ کِنہٕ نہٕ؟ خۄداے سُنٛد ریکارڈ کوٗتاہ مضبوٗط آسہِ؟ ییٚلہِ اِنسانن ہُنٛد یوٗتاہ مضبوٗط چھُ، رب العالمین سُنٛد کوتاہ مضبوٗط آسہِ۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ اے اِنسان، یُس لفظ زیٚوِ منٛز کڑکھ، کیٛاہ؟ یکدم چھِ میٲنۍ ملٲیِک ریکارڈ کران۔ کیٛاہ چھِ کران؟ وکل انسان الزمناہ طائرہ فی عنقہ ونخرج لہ یوم القیامۃ کتابا یلقاہ منشورا۔ اے اِنسان، مےٚ چھُ چٲنِس گردنہِ منٛز تھوٚمُت نٲلۍ اکھ، ویڈیو اکھ، کیٛاہ؟ یہِ کوٚڑ مےٚ کٲشُر ترجمہٕ حض، کیمرہ اکھ، کیٛاہ؟ نتہٕ چھُ تتہِ لیکھِتھ طائر، کیٛاہ؟ سُہ تہِ آسہِ یُتھُے اکھ قٕسمہٕ اکھ۔ یہِ چھُ ژےٚ ریکارڈ کران سٲرٕے زندگی، کیٛاہ؟ ژٕ تنہٲیی منٛز آستہٕ یا لُکن منٛز آستہٕ، انہِ گٹہِ منٛز آستہٕ یا دۄہلہِ آستہٕ، کُنہِ تہِ جایہِ، زٔمیٖنس پٮ۪ٹھ آستہٕ یا آسمانس پٮ۪ٹھ، ژٕ آستہٕ کُنہِ تہِ جایہِ، خبر کوٚت گژھتہٕ، فضاہس منٛز آستہٕ، جہازن منٛز، سٲرٕے زندگی چھے ریکارڈ گژھان۔ پگاہ ترٛاونے برونٛٹھ کَنہِ اقرأ کتابک، کیٛاہ؟ پَر پَنٕنۍ کِتاب، وٕچھ پَنٕنۍ کِتاب۔ کفیٰ بنفسک الیوم علیک حسیبا۔ دوستو، سٲنۍ زندگی گٔژھ نہٕ سٲرٕے دُنیہٕچ تیٲری منٛزٕے یوت خرٕچ گژھٕنۍ کینٛہہ۔ ہر وقتہٕ صرف ایگزام، ٹیسٹ اور انٹرویو، ٹیسٹ ٹھیٖکھٕے چھُ، مگر ہُتہِ کِس ایگزامس کیٛاہ کرو؟ آز چھِنہ زٕ تیٲری چھِ کرنہِ یِکوَٹَے أسۍ، ییٚتیُک ایگزام، تَتیُک ایگزام، چھا؟ ییٚتیُک مستقبل، تَتیُک مستقبل۔ ییٚتیُک ایگزام، یہِ چھُ اِنسانن اَتھِ، چھا؟ تَتیُک سورُے ملٲیکن اَتھِ۔ کٕمن اَتھِ؟ ییٚتیُک مستقبل چھُ محدوٗد، کیٛاہ چھُ؟ چھُنہ؟ مختصر۔ تَتیُک مستقبل چھُ لامحدوٗد، چھا کِنہٕ نہٕ؟ ییٚتہِ ہیٚکہِ اکھ جاب نَے بَنٮ۪س، بیٛاکھ جاب کَرِ، چھا؟ سرکٲرۍ نوکری نَے میلٮ۪س تہٕ پرٛایویٹ نوکری کَرِ، پرٛایویٹ نوکری نَے میلٮ۪س تہٕ کینٛہہ کاربارٕے کَرِ۔ گوٚو، ییٚتہِ چھَس واریاہ وَتہٕ، چھےٚ سا؟ تورٕ ییٚلہِ گوٚو، تَتہِ کیٛاہ کَرِ پَتہٕ؟ اس لیے کۭژاہ زندگی چھِ مختصر اور قۭمتی تہِ چھِ یہِ۔ زندگی درٛاے واریاہ، وۄنۍ چھِ کم قلیٖلہ پتھ کُنتھ۔ عقل مندی تہٕ گاٹہٕ جار چھِ یی کہِ انسان کرِ غور، مستقبلس پٮ۪ٹھ سونٛچہِ کہِ آز چھُس ییٚتہِ، پگاہ زن آسہٕ نہٕ ییٚتہِ۔ اوترٕ گوٚو اکھ أکِس تعزیتس، کیٛاہ گوٚو؟ بہٕ تہِ اوسُس تٔتۍ حض، بہٕ درٛاس تعزیت کٔرِتھ، سُہ ژاو، سُہ دوستو، سُہ چھُ تعزیت کران ہُمن، تٔمِس آو گیوٗر تٔتھی، سُہ گُزریو پانہٕ، سُہ گُزریو۔ تعزیت کرن وولُے گُزریو۔ تعزیت کیٛاہ پتہ چھِ؟ دۄن میتن پوٚر مےٚ جنازٕ پانے۔ اکہِ دۄہ پوٚر مےٚ تٕہنٛزِ خاندارنہِ، ہفتہٕ گوٚو، وُنہِ ٲسۍ تِم أتھۍ تعزیتس سۭتی تہٕ گُزریو خاندار۔ کیٛاہ گُزریو؟ اور دوٚر۔ 8 دۄہ فرق۔ کٔژ؟ یہِ چھُ دُنیا، یہِ چھُ۔ بیٚیہِ ییٚلہِ اِنسان مران چھُ، أمِس چھُنہٕ آسان وہمہٕ گُمانَس منٛزٕے بہٕ مَرٕ، یہِ چھُ دَپان، ہے، بہٕ چھُس گۄڈٕ مضبوٗط، کیٛاہ چھُس؟ مےٚ چھِ سٲری تان، اَتھ کیٛاہ کَرِ؟ اَہَن حض، سُچ کَرُن بنٛد، اَتھ کَرِ تہٕ مضبوٗط ٲسۍتَن تہٕ کمزور ٲسۍتَن، اَتھ کیٛاہ کَرِ؟ کُنہِ ساتہٕ چھُ کمزور آسان ییٚتہِ تہٕ مضبوٗط نیوٗن تھوٚد تُلِتھ۔ بہرحال، ٲخری کلام۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا چھُ پننہِ اُمتُک خوف دۄن چیٖزن متعلق۔ کٔژن؟ یہِ پرٕ بہٕ روایت، الفاظٕے پرو۔ فرمووُکھ کہِ ان اخوف ما اخاف علی امتی، ییٚمیُک ڈر مےٚ پننِس اُمتس پٮ۪ٹھ چھُ، کیٛاہ؟ تِم چھِ زٕ چیٖز۔ کٔژ؟ الہویٰ وطول الامل۔ ہوا کیٛاہ گوٚو؟ خواہشات، نفسٲنی خواہشات، چاہت کیٛاہ؟ میٲنِس اُمتس گژھِ چاہت غٲلب، نفسٲنی خواہشات، چاہت، وۄنۍ گوٚژھ ہُہ، وۄنۍ گوٚژھ یہِ، وۄنۍ یِم روزن أتھۍ سۭتۍ، کتھ سۭتۍ؟ اپٲرۍ مٮ۪ن چھُ، اَسہِ چھُنہٕ کِہیٖنۍ، بٲے لالٮ۪ن چھُ تہٕ اَسہِ چھُنہٕ کِہیٖنۍ، یِمن چھِ گٲڑۍ بٔڑ، اَسہِ چھِ لۄکٕٹ، بس یِمنٕے زن گٲڑۍ گٔژھ آسٕنۍ، بس قٲلیٖن گژھِ آسٕنۍ، ہُہ گوٚژھ آسُن، بوٚڑ آنٛگُن گوٚژھ آسُن، بوٚڑ گیٹ گوٚژھ آسُن، بوٚڑ مکان گوٚژھ آسُن۔ مکان چھُ ضروٗرت، مگر فرمووُکھ یِم گژھن چاہتس منٛز مُبتلا۔ کتھ منٛز؟ ژور بانہٕ چھِنہٕ کینٛہہ، وۄنۍ گژھِ 10 گژھِ آسٕنۍ کُنہِ طریٖقہٕ۔ بوٗٹھ چھُ وۄنۍ یہِ ہسا یہِ، کم نوٚو بوٗٹھ چھُ درٛامُت، کیٛاہ؟ سُہ کر اَنو؟ نوٚو قٲلیٖن چھُ درٛامُت، سُہ کر اَنو؟ نٔوۍ بانہٕ چھِ آمٕتۍ، نہ، أتھۍ منٛز آسن۔ کتھ منٛز؟ چاہتن منٛز۔ بیٚیہِ نفس وَنٮ۪کھ تہِ، بیٚیہِ نفس وَنٮ۪کھ، کھٮ۪نُک تمنا آسہِ یِمن، پلون ہُنٛد تمنا آسٮ۪کھ، یِم سٲری چیٖز۔ فرمووُکھ، امہِ سۭتۍ گژھِ یِمن نۄقصان، فیصد عن الحق، کیٛاہ؟ یہِ رُکایہِ یِمن حق نِش۔ کمہِ نِش؟ یہِ رُکایہِ یِمن کمہِ نِش؟ حق۔ حق بوزنٕے نہٕ، حق وننٕے نہٕ، حقس پٮ۪ٹھ پکنٕے نہٕ، ہاں؟ حق سمجھنٕے نہٕ۔ اکھ نۄقصان۔ وطول الامل کیٛاہ؟ زیچھِ وۄمید آسہِ نہٕ دُنیاہس متعلق، کیٛاہ؟ زیچھِ وۄمید کہِ بمبہِ ہٮ۪مہٕ اکھ مکان، کیٛاہ؟ اور گوا دیو دمن، تتہِ ہٮ۪مہٕ ترٛےٚ، کٔژ؟ جیٚمہِ ہٮ۪مہٕ بیٛاکھ، کیٛاہ؟ انگلینڈس منٛز ہٮ۪مہٕ بیٛاکھ، بہٕ تھاوٕ شو روٗم فلٲنۍ جایہِ۔ یِم نہٕ طول الامل، کیٛاہ؟ فرمو، فیصد عن الحق، واما طول الامل فینسی الآخرۃ۔ آے ہاے ہاے۔ فرموو، یُس یہِ زیٖٹھ وۄمید آسہِ، یہِ مٔشرایہِ أمِس آخرت۔ کیٛاہ؟ أمِس پیٚیہِ نہٕ قبر زانٛہہ یاد، پُلہِ صراط پیٚیَس نہٕ زانٛہہ یاد، مٲدانِ محشر پیٚیَس نہٕ یاد زانٛہہ، دوزخ پیٚیَس نہٕ زانٛہہ یاد، جنت پیٚیَس نہٕ زانٛہہ یاد کینٛہہ۔ یہِ مٔشرایہِ أمِس۔ کیٛاہ؟ یہِ چھِ أتھۍ فِکرِ سۭتۍ کہِ فلٲنۍ جایہِ چھُ شو روٗم ترٛاوُن، سُہ کر ترٛاوو۔ بس زیچھِ زیچھِ وۄمید آسن أمِس۔ پتہٕ فرمووُکھ، "وهذه الدنيا مرتحلة ذاهبة۔" کیٛاہ؟ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرموو، اے میانیو اُمتیو، "وهذه الدنيا مرتحلة ذاهبة۔" دُنیا درٛاو پننہِ سٹیشن پٮ۪ٹھ۔ کیٛاہ؟ یِتھ کٲٹھۍ گٲڑۍ چھِنہ نیران۔ ذاهبة، کیٛاہ؟ فرموو، یہ تو جانے والی ہے۔ کیٛاہ؟ یہِ چھُ مۄکلان پٔہر پتہٕ پٔہر، گژھان دوٗر، گژھان دوٗر، گژھان دوٗر، گژھان دوٗر، گژھان دوٗر۔ "وهذه الآخرة مرتحلة قادمة۔" ٲخرت تہِ درٛاو پننہِ سٹیشن پٮ۪ٹھ۔ کیٛاہ؟ سُہ چھُ یِوان اَسہِ کُن۔ سُہ چھُ، دوٚپُکھ، آخرت تو آ رہی ہے۔ کیٛاہ؟ دنیا پیچھے، سۄ گٔے پتھ، سۄ گٔے پتھ، سۄ گٔے پتھ۔ اکھ اکھ قدم چھُ پکان برونٛٹھ، آخرت چھِ یِوان برونٛٹھ کُن۔ کیٛاہ؟ قبر چھِ یِوان برونٛٹھ کُن، پُلہِ صراطُک برونٛٹھ برونٛٹھ، جنت تہٕ جہنم کیٛاہ چھُ یِوان برونٛٹھ برونٛٹھ؟ فرمووُکھ کہِ "ولكل واحد منهما بنون۔" فرمووُکھ، دُنیاہَس تہِ چھُ اولاد، ٲخرتَس تہِ چھُ اولاد۔ کیٛاہ؟ بنون بیٹے۔ کیٛاہ؟ دنیا کے بھی بیٹے ہیں، آخرت کے بھی۔ "فإن استطعتم ألا تكونوا من بني الدنيا۔" میانیو اُمتیو، ہمت کٔرِو کیٛاہ؟ یُتھ نہٕ دُنیہٕکۍ اولاد بٔنِو، یُتھ نہٕ دُنیہٕکۍ بیٹا بٔنِو۔ کیٛاہ بٔنِو؟ "فافعلوا"، ایسا کر لو۔ کیٛاہ؟ یعنی تُہنٛز سٲرٕے زندگی گٔژھ نہٕ دُنیاہَس پٮ۪ٹھٕے خرٕچ گژھٕنۍ کینٛہہ۔ کیٛاہ اگر تُہۍ دُنیہٕکۍ بیٹا بٔنِو، دُنیا بنہِ تۄہہِ موج۔ کیٛاہ؟ اور پرٛٮ۪تھ کانٛہہ اولاد چھُ ماجہِ پتہٕ پتہٕ پکان۔ خاص طور سے یُس لۄکُٹ آسہِ چھُنہ ماجہِ ژھانڈان۔ اگر مول تہِ رٹٮ۪س کھۄنہِ منٛز، چھُ آسان ونان، "مٔمی، مٔمی" ہٮ۪وان ودُن۔ سُہ چھُ ژھانڈان، اگر ماتامال تہِ نِمون، موج آسٮ۪س سۭتۍ، سُہ چھُ راتھ کیُتھ کڑناوان تِمن، چھا؟ بہٕ گژھٕ مٔمی نِش۔ کٔمِس؟ تو ہر بچہ اپنی ماں کے پیچھے پیچھے چلتا ہے۔ فرمووُکھ، اگر تُہۍ دُنیہٕکۍ بیٹا بٔنِو، تو پھر تم دنیا کے پیچھے پیچھے چلو گے۔ کیا؟ اور دنیا خسارے والی چیز ہے۔ کیا؟ دھوکہ دینے والی چیز ہے، تو دھوکہ لگ جائے گا۔ "فافعلوا"، ایسا کرو، دنیا کے بیٹے مت۔ کیوں؟ "فإنكم اليوم في دار العمل۔" آز چھِو تُہۍ دارالعملس منٛز۔ کتھ؟ آز چھُ عملہِ ہُنٛد زمانہٕ، "ولا حساب"، حساب نہٕ کُنے۔ کیٛاہ؟ چھا حساب کُنہِ؟ صُبحٕچ نماز پوٚرتھا کِنہٕ نہ پوٚرُتھ، کِہیٖنۍ حساب چھُنہٕ۔ جمعہ پوٚرتھا کِنہٕ نہ پوٚرُتھ، کٕہٕنۍ حساب چھُنہٕ۔ روزدر اوسکھا کِنہٕ نہ، کٕہٕنۍ حساب چھُنہٕ۔ رۄپیہِ چھے ییٖژٕ، زکوٰۃ دِژتھا نہ دِژتھا، کوئی حساب نہیں۔ کیٛاہ؟ فرمان، آج دارالعمل ہے، ولا حساب ہے۔ "وأنتم غدا في دار الآخرة ولا عمل۔" سبحان اللہ۔ آنے والا کل کیا؟ پگاہ آسکھ ژٕ دارالجزاہس منٛز۔ کتھ منٛز؟ دارالآخرتس منٛز۔ عملہِ ہُنٛد آسہِ نہٕ موقعہٕ کٕہٕنۍ، عملہِ ہُنٛد آسہِ نہٕ۔ دوستو، اس لیے أسۍ کتھ منٛز چھِ وٕنکیٚس؟ دارالعملس منٛز۔ کتھ منٛز؟ پگاہ کیٛاہ آسہِ؟ دارالحساب، دارالجزا۔ اس لیے چھُ ضروٗری اَسہِ اکھ نظرِ ثانی کرٕنۍ پننِس زندگی پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ پتہٕ چھُ سُہ سونٛچُن پانہ، میٲنۍ زندگی کتھ پٮ۪ٹھ چھِ گُزران؟ کیٛاہ؟ راتھ دۄہ کِتھ کٲٹھۍ گُزریو مےٚ، آز دۄہ کِتھ کٲٹھۍ گُزریو مےٚ، آز تام 20 ؤری، 30 ؤری، 40 ؤری، یِم کتھ پٮ۪ٹھ گُزٲرۍ مےٚ؟ آز تام کۄس فکر کٔر مےٚ؟ چھا دُنیہٕچ یوت فکر کٔرما کِنہٕ آخرتٕچ فکر تہِ کٔرٕم؟ وۄنۍ زن دپہِ کانٛہہ انسان، ہے، بہٕ ییٚلہِ مرٕ، مےٚ نیٖزیو نہٕ قبرِ منٛز کِہیٖنۍ، تیٚلہِ کوٚت نِمون؟ اور قبر چھس آلو کران، ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ قبر کران آلو غٲبی نظام، کیٛاہ؟ تہٕ "يا ابن آدم، يا ابن، أنا بيت الوحدة، أنا بيت الوحشة، فاحمل مونسا۔" اے بنی آدم، کیٛاہ؟ آز چھُکھ ژٕ بٲژن منٛز، رشتہٕ دارن منٛز، چھُنہ؟ شاندٕ کھور، کھور شاند چھِ آسان کران۔ بس۔ اور اکہِ دۄہ چھُے ژےٚ قبرِ منٛز یُن۔ مگر ییٚتہِ چھے تنہٲیی، کیٛاہ؟ ییٚتہِ چھے وحشت، خوف چھُ ییٚتہِ۔ "فاحمل مونسا"، غمخار أنۍزٮ۪ن سۭتۍ، کیٛاہ؟ "وهو تلاوة القرآن"۔ سۄ چھے قرآن پاکٕچ۔ وۄنۍ چھُنہ وٕچھُن، ییٚلہِ بہٕ مَرٕ، اما سۭتۍ کُس آسٮ۪م؟ یہِ صاف تھوٚو کٔرِتھ رسول پاک سُمو یَژھنٲیِتھ۔ "يا ابن آدم، أنا بيت الظلمة"، کیٛاہ؟ اے بنی آدم، آز چھُکھ دُنیاہَس منٛز، آز چھُ آفتاب تہِ چھُ، زوٗن تہِ چھُ، لایٹ تہِ چھِ، انہِ گٹہِ منٛز چھُکھ نہٕ کِہیٖنۍ۔ اور انہِ گٹہِ منٛز کیٛاہ ہیٚکہِ کٔرِتھ؟ اکھ دۄہ یی ضروٗر ژےٚ چھُے واتُن قبرِ منٛز، ییٚتہِ چھِ انہِ گٔٹٕے یوت، کیٛاہ؟ نہ تصور کرُن۔ "فاحمل سراجا"، کیٛاہ؟ فرموس، گاش أنۍزِ سۭتۍ، کیٛاہ؟ "وهو صلاة الليل"، سۄ چھے رٲژ ہٕنٛز نٮ۪ماز، کیٛاہ؟ 8 بجہِ تام چھُنہٕ ہُشارٕے گژھان سون جوان۔ سٲنۍ موج بیٚنہِ، یہِ چھِنہٕ وۄتھنٕے۔ پتہٕ کر وۄتھِ؟ قبر چھَس دَپان، گاش أنۍزِ سۭتۍ، کیٛاہ؟ پتہٕ کر نی گاش تورٕ سۭتۍ؟ تور کُس گوٚو سۭتۍ آز تام کٲنٛسہِ؟ ماجہِ گوٚوا کانٛہہ سۭتۍ؟ خبر کۭژاہ ٹٲٹھ چھِ آسان موج، مٲلِس گوٚوا کانٛہہ سۭتۍ؟ کٕہٕنۍ چھُنہٕ گژھان سۭتۍ۔ فاحمل سراجا، کیٛاہ؟ وهو صلاة اللیل، سۄ چھِ رٲژ ہٕنٛز نٮ۪ماز۔ آز چھِ راتھ واریاہ بٔڑ، کیٛاہ مُشکِل چھُ تہجد پَرُن؟ یا ابن آدم انا بیت العفاء والاقارب فاحمل تریاقا۔ اے بنی آدم، آز چھُ گرِ کیٛاہ؟ قٲلیٖنَس پٮ۪ٹھ چھُکھ، چھُنہ؟ مکان چھُ بنٛد، کھوژان چھُکھ بِچَن سرپھن، تِم چھِی نہٕ ییٚتہِ بِچ سرپھ۔ بس، اکھ دۄہ واتکھ یور قبرِ منٛز، ییٚتہِ چھِ بِچ تہٕ سرپھٕے یوت، کیٛاہ؟ فاحمل تریاقا، بچنُک سامان أنۍزِ سۭتۍ۔ وهو صدقہ، کیٛاہ؟ سُہ چھُ صدقہٕ خیرات، وحراق الدموع، بیٚیہِ اوٚش ہارُن خۄدایَس برونٛٹھ کَنہِ۔ یُس سۄن ماجٮ۪ن بیٚنٮ۪ن چھُ، اَتھ چھُ حِساب کَرُن پرٛٮ۪تھ ؤری، کیٛاہ؟ اَتھ چھُ دیُن اَمیُک حق۔ اگر نہٕ پگاہ چھُس بُگتُن تیٚلہِ۔ اکھ چھُس تَتہِ عذاب تُلُن، بیٚیہِ روٗد سۄن سورُے ییٚتہِ، سۭتۍ ما نیوٗن کینٛہہ؟ مےٚ کریو أکِس جایہِ بیان مستوٗراتن منٛز، مےٚ دوٚپُکھ، اَتھ چھُ دیُن حِساب۔ دوٚپُن، نہ حظ، نقد زن اوس نہٕ کینٛہہ۔ مےٚ دوٚپُس، تیٚلہِ کیٛاہ واجہِ ہنا دِنۍ؟ کیٛاہ؟ دوٚپُن، تیٚلہِ چھُ، نہ حظ، یُہُس دِمو اکھ وٲج، نَیہِ ؤرۍ بیٛاکھ وٲج دِنۍ۔ مےٚ دوٚپُس، نَیہِ ؤرۍ دِمو بیٛاکھ وٲج۔ دوٚپُن، یہِ مۄکلہِ سورُے۔ مےٚ دوٚپُس، چھُ کَتھ کیُتھ؟ دوستو، یہِ خۄدایَس دیُت، سُے چھُ موٗجوٗد۔ مےٚ سوٗز اَکہِ خاتوٗنہِ اَکہِ دۄہ وٲج اَکھ، کیٛاہ؟ نیٚچوِس سۭتۍ۔ تہٕ آز چھُ اردوٗ کران یِم زیادٕ پَہَن، دوٚپُن، "مما نے یہ انگوٹھی دی ہے۔" مےٚ دوٚپ، "مےٚ ووٚن، یہِ چھا نیاز کِنہٕ امداد؟ نیاز چھا کِنہٕ؟" کیٛازِ اَتھ چھُنہ الگ الگ مد۔ دوٚپُن، "یہ مجھے پتہ نہیں، یہ مجھے۔" دوٚپُن، "چلو ٹھیٖک۔" وۄنۍ کوٚر أمۍ شامَس بٲگۍ فون۔ تہٕ گۄڈٕ کوٚر أمۍ فون، دوٚپُن، "ہے، مٔمی سۭتۍ کر کَتھ۔" وۄنۍ کوٚر الیک سلیک۔ مےٚ دوٚپُس، "اَہَن حظ، تۄہہِ ٲسوٕ وٲج سوٗزمٕژ تہٕ،" مےٚ دوٚپُس، "نیاز چھا کِنہٕ امداد؟" دوٚپُن، "ہَتہٕ حظ، مےٚ آسہٕ زٕے واجہِ کُل۔" کٔژ؟ دوٚپُن، "تُہۍ ٲسِو تَتہِ تعمیٖر کران مدرسَس تہٕ تۄہہِ اوسوٕ ترٛوومُت تَتھ وٹس ایپَس چھا وَنُن اَتھ کِنہٕ کیٛاہ؟ تہٕ تعمیٖر تہٕ مےٚ آسہٕ یِم زٕے واجہِ، اَکھ سوٗزمٕژ ژےٚ اوٗرۍ۔" بوٗزِو تعمیٖرَس کِژھ، کَتھ کِژھ؟ آ، وۄنۍ چھِ اَکٕے، وۄنۍ چھِ۔ مےٚ دوٚپُس، یۄس ژےٚ تعمیٖر خٲطرٕ سوٗزٕتھ، سۄ چھے موٗجوٗد، سۄ چھے۔ یہِ چھُنہ حدیٖث پاکَس منٛز؟ نبی کریم صلی اللہ علیہ وسلم فرموو، ژھاوٕج بٲگراوا کیٛاہ؟ سۄ ٲسٕکھ ذبح کٔرمٕژ ژھاوٕج۔ ازواجِ مطہراتو دوٚپ، اہن حظ، سٲرٕے بٲگرٲو۔ کیٛاہ؟ البتہ اکھ پھوٚل چھُ موٗجوٗد۔ کیٛاہ چھُ؟ سورُے مۄکلیو، سورُے مۄکلو بٲگرٲوِتھ، اکھ پھوٚل چھُ موٗجوٗد۔ جواب فرمووُکھ، سورُے چھُ موٗجوٗد۔ کیٛاہ؟ اکھ پھوٚل مۄکلیو، اکھ پھوٚل۔ یعنی یہِ تۄہہِ بٲگرووُ سُہ چھُ موٗجوٗد، یُس تۄہہِ موٗجوٗد تھوٚوُ یہِ چھُنہٕ موٗجوٗد۔ مےٚ دوٚپُس، یۄس ژےٚ وٲج دِژٕس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، سۄ چھے موٗجوٗد۔ اکھ چھے وۄنۍ پانَس نِش۔ دوٚپُن، یہِ اکھ تہِ سوزے اوٗرۍ۔ دوٚپُن، یہِ اکھ تہِ گٔیی ژےٚ۔ دوستو، ما عندکم ینفد وما عند اللہ باق۔ اے انسان، یہِ کینٛژھا ژےٚ نِش چھُ کیٛاہ؟ سُہ گژھِ فنا، سُہ گژھِ، سُہ کیٛاہ سۭتۍ؟ وما عند اللہ باق۔ یہِ ژےٚ پروردگارس حوالہٕ کوٚرُتھ کیٛاہ؟ سُہ چھُے باقٕے۔ تَمہِ خزانہٕ منٛز گژھِ ہا کُن، سُہ کَتہِ گوٚو پٲدٕ؟ اسلیے فرمونس، اے انسان، صدقہٕ خیرات دِ بیٚیہِ وعدٕ کیٛاہ؟ تیٚلہِ بچکھ گُنسو تہٕ بچُن چھُ۔ دوستو، اکھ مختصر زندگی کیٛاہ؟ اتھ منٛز چھِ تیٲری کرٕنۍ۔ آز تام گٔے کوتٲہی، مگر ییٚتہِ اورٕ گژھِ نہٕ کوتٲہی کرٕنۍ کینٛہہ۔ أسۍ سٲری کرو ارادٕ، أسۍ ستاوو نہٕ کٕہٕنۍ۔ کیٛاہ؟ ملال تھاوو نہٕ کٲنٛسہِ ہُنٛدُے۔ کیٛاہ ملال؟ ژۄچہِ پھٔلِس پٮ۪ٹھ کیٛاہ ملال گژھِ؟ اگر سُہ کُس مُسلمان ییٚمِس ناٹہِ پھٔلِک ملال گژھِ؟ فرمو، مومِن چھُنہٕ بوٚچھِ آسان کینٛہہ۔ کیٛاہ؟ کھٮ۪وان چھِ سٲری، مومِن گژھِ نہٕ بوٚچھِ آسُن۔ یہِ میوٗل تہِ کھیوٚو، السلام علیکم، اللہ اللہ خیر صلی اللہ۔ پیٖنتِس پیٖنتِس پٮ۪ٹھ گژھِ نہٕ گرس منٛز جھگڑٕ گژھٕنۍ کینٛہہ۔ آے بہٕ کوتاہ وَنہٕ، کۭتیٛاہ فون چھِ مےٚ یِوان۔ اَکہِ خاتوٗن کوٚر فون، مےٚ چھَنہٕ پَتہ کینٛہہ کۄس چھِ کَتِچ، بہٕ کَتہِ تھاوٕ یاد۔ دوٚپُن، خاندار چھُ اورٕ یِوان، چھُ آسان صرف لڑایہِ کران، ہے، ہُہ کیٛازِ چھُ ییٚتٮ۪ن، یہِ اکھ کیٛازِ چھُ ہُتٮ۪تھ؟ تہٕ کِچنَس منٛز گژھِ نہٕ دخل دیُن کِہیٖنۍ، یہِ بوٗزیو میٛٲنۍ کَتھ۔ کیٛاہ؟ زنان مۄہنِوِس چھُ پَتہ کہِ تِلہٕ وٲر کَتٮ۪ن تھاوو اور مسالہٕ ڈَبہٕ کَتٮ۪ن تھاوو۔ اَتھ منٛز کَتھ چھُ دخل دیُن تٔمِس کہِ ژےٚ کیٛازِ چھُے مسالہٕ ڈَبہٕ ییٚتٮ۪ن تھوٚمُت، یہِ اوس تھاوُن دوٚیمہِ شلفَس پٮ۪ٹھ، چھُ تھوٚمُت گۄڈٕنِکِس۔ یہ تو ان کا کام ہے نا۔ ییٚتٮ۪ن تِمن پننہِ حساب باسہِ۔ یُس مرد یِمن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ دخل دی، پتہٕ لاگہِ لڑایہِ کرنہِ گرس سۭتۍ، دوستو، زبردست نۄقصان تُلہِ۔ اور اَسہِ چھِ لڑٲے باسان معموٗلی، کیٛاہ؟ ہُہ چھُ اورٕ کران لڑٲے، یہِ چھُ کران یورٕ لڑٲے۔ حدیث پاکس منٛز چھُ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، یتھ گرس منٛز لڑٲے چھِ گژھان، کیٛاہ چھِ؟ پانہٕ ؤنۍ حظ، بٲژن، باین، بیٚنٮ۪ن، شُرٮ۪ن تہٕ ماجہِ، موج کران کورٮ۪ن سۭتۍ لڑٲے، کورِ کران ماجہِ سۭتۍ لڑٲے، اَنُن زانُن نہٕ کِہیٖنۍ۔ فرمووُس، اللہ تعالیٰ چھُ تَمہِ گرٕ منٛز سٲرٕے برکت واپس نِوان۔ برکت نیران واپس۔ وۄنۍ چھِ یِمن یِم سٹیٖل بانَے یوت۔ آو تۄہہِ سمجھ کِنہٕ؟ بیٚیہِ چھِکھ یِم چپنہِ کھور تہٕ بوٗٹہٕ کھور۔ بیٚیہِ چھِکھ یِم یہِ ہسا یِم قٲلیٖن کھٹار وٹار کھٹار۔ اللہ تعالیٰ فرمان، مےٚ نی برکت سٲرٕے تُلِتھ واپس۔ کیٛازِ نِیَن برکت تُلِتھ واپس؟ یِمو کیٛازِ کٔر لڑٲے، کیٛازِ کٔر؟ یِم کیٛازِ جھگڑٕ کران؟ جھگڑٕ چھِ اَوَے گژھان۔ ہۄتھ کیٛازِ کوٚرُتھ یہِ، یَتھ کیٛازِ کوٚرُتھ تہِ؟ بَتہٕ کیٛازِ گوٚو وُہرٕ؟ گٔژھتن پتہٕ وُگرٕ، پتہٕ کیٛاہ گوٚو؟ اکہِ دۄہ زن گوٚو وُگرٕ۔ اگر أمۍ 5 ؤری گٔے أمِس بتہٕ رنان، سیوٚد روٚنُن اصٕل، آز ہیوٚک وُگرٕ گٔژھِتھ، پتہٕ کیٛاہ گوٚو؟ ہُم 5 ؤری کتہِ تھٲے، 5 ؤری کتہِ تھٲے ژےٚ ییٖژ خدمت؟ أمِس گوٚو یوٗت کال پلو چھلان، آز زن اوس نہٕ پرٛٮ۪س کٔرِتھ، پتہٕ کیٛاہ گوٚو؟ دپوس پرٛٮ۪س روٚستُے لاگو۔ پرٛٮ۪س روٚستُے ہیٚکہِ نا پلو ٲسِتھ کینٛہہ؟ چلو، وۄنۍ دپو ٹھیٖک، اس لیے یِمن پیٖنٛتن ویٖنٛتن پٮ۪ٹھ چھُ سَزُن اَسہِ کہِ یِمن پٮ۪ٹھ گژھِ نہٕ لڑایہِ جھگڑٕ گژھٕنۍ کینٛہہ تہِ۔ بہرحال، نٮ۪مازِ ہُنٛد وقت ووت، اللہ تعالیٰ دِیِن اَسہِ توفیٖق۔